نیوز بہٕ أکِس صاحبن، سُہ چھُ ییٚتے جُمعہَس مےٚ پَنُن عزیٖز محترم، تٔمِس وَنے مےٚ وازٕ صبَس تَتہِ، مےٚ دَپیٛامَس اَتھ یَکھنہِ پھٔلی چھُو گاٹَے کَران، یِم تہِ تھٲیِو ژور. یہِ حظ دِژایمَس مَسیجا، مےٚ دَپیٛاس یَکھنہِ پھٔلی چھُ گاٹَے گژھان، یَکھنہِ پھوٚل چھُ اَکوے آسان، یِم تہِ تھٲیِو ژور ژور. وۄنۍ ییٚلہِ سٲری گٔے ژور، یَکھنہِ پھٔلۍ تہِ تھٲیِو، اَکھ پھوٚل زٕ پھٔلۍ ترٛےٚ پھٔلۍ تہِ ہیٚکہِ ہے اِنسان کھٮ۪تھ، تھکان چھُ اِنسان پَتہٕ اَتھ خاندرَس پٮ۪ٹھ. پَتہٕ چھِ وازَس دَپان ہے مۄکلیووا، سُہ چھُ دَپان ابھی عشقہٕ کے اِمتِحا اور بھی ہے، ابھی عشقہٕ کے اِمتِحا اور بھی ہے. ہُرٲیوُس، اَتھ منٛز گٔیے سٲری کُنہِ، اہلِ دیس حنفی جمٲعت تبلیٖغی، اَتہِ حظ گوٚو نہٕ اَسہِ اِختِلافا وِختِلافا، اِختِلاف گوٚو اَسہِ کھۄر رَلاونَس منٛز، کھۄر گژھِ نہٕ رَلاوُن پانہٕ ؤنۍ. ریشَس منٛز گوٚو اِختِلاف، کَلَس پٮ۪ٹھ ٹوٗپۍ تھاونَس پٮ۪ٹھ گوٚو اِختِلاف، نٮ۪ماز پَرنَس پٮ۪ٹھ گوٚو اِختِلاف، رِستہٕ بۄن کُن والنَس منٛز گوٚو اِتحاد، یِم ٹھیلہٕ تُلنَس منٛز گوٚو اِتحاد، یہِ پیپسی کوکا کولا زوٗل کَرنَس منٛز اہل حدیث تہِ برونٛٹھ. معاف کٔرزیو مےٚ، وازٕ دِیٖوا پَرنہٕ دوٚیِم جُمعہ؟ اہل حدیث چھُنہٕ پَتھ اَتھ منٛز. رسول یدین اور آمین بلجار سے ہی کام چلنے والی، ادخلوا فی السلم کافہ، پورٕ پورٕ گٔژھِو اسلامس اندر دٲخل، ہایت دِیو بہٕ چھُس عملی امتی جناب محمد رسول اللہ صلی اللہ علیہ وسلم. مگر ژٕ تہِ چھُکھ نہ اتھ بازرس منٛز پختہٕ کینٛہہ، خام حنفی ٲسۍ تن، شٲفی ٲسۍ تن، مٲلکی ٲسۍ تن، خام.